السلام علیکم دوستو أزکس ویڈیوس من ہوں کت کن ہوں پن آدھار کارڈ ڈاؤن لوڈ کرتے اگر اس آدھار کارڈ آس رومت یا آدھار کارڈ آس پھٹمت تمہیں پتہ نو آدھار کارڈ ڈاؤن لوڈ کرتے تو پتہ سو پرنٹ کرنا ویت آدھار کارڈ ڈاؤن لوڈ کرنے خاطر اس ترے میتھڈ لگا ضرورت تم ترنوے میتھڈ کرو ایک ایک ڈسکس کس کیا میتھڈ چھو میتھڈ نمبر ون اگر اس موبائل نمبر پنس آدھار کارڈ سے لنک اس کرو یو آئی ڈی اے آئی آفیشل ویب سائٹ من لاگ ان تک کرو پن آدھار کارڈ ڈاؤن لوڈ کرو پرنٹ امی سات گھر ڈاؤن لوڈ تو امی سات گھر پرنٹ تہ اتھ پیار ویارنس کہین یہ گھر امی سات ڈاؤن لوڈ تو پرنٹ تھرڈ نمبر اگر نو سون آدھار کارڈ موبائل نمبر سے لنک کہین اس پہ آدھار سینٹرس پہ گھن تک پن موبائل نمبر لنک کرنا فیوچرس من سات تہ کھانا پرابلم یہ تم سات ہوں اس آسانی سان پن آدھار کارڈ ڈاؤن لوڈ کرتے پرنٹ کرنا ویت مین سجشن تھی تو یہ کہ اگر تھی پن موبائل نمبر آدھار کارڈ سے لنک ہوں کہین سو لنک تھو کرنت ام پہ ضرورت لگان واحد چیزن مجھے اس کو آن لائن سروس اپلائی آپ کرنا تو اچھا تعداد لگان ضرورت تھی تاکہ اچھا پیان ای کے وائی سی جان کرنا سہ ہوں کرتے ازلی سان تھرڈ نمبر ترے سون موبائل نمبر آدھار کارڈ سے لنک آسان کہین تو اچھا پہ پن آدھار کارڈ ڈاؤن لوڈ کرتے سہ کتنا ہوں کرت یتھ ویڈیوس میں وچو یہ کہ سون موبائل نمبر یم سات لنک آپ آدھار کارڈ سے کہین تمہیں پہ اس آدھار کارڈ پن ڈاؤن لوڈ کرنا سہ آپ رومت سہ کتنا ہوں ازلی سان گھر بہت ڈاؤن لوڈ کرتے تو پکو تیل کرو پن ویڈیو سٹارٹ ویڈیو سٹارٹ کرنے برٹھ تھی سارے رکویسٹ اک اگر فسٹ ٹائم فیس بکس پہ وچان تو میون فیس بک پیج ڈیجیٹل کشر کر فالو ضرور اگر یوٹیوبس پہ وچان تو ڈیجیٹل کشر یوٹیوب چینل کر سبسکرائب ضرور تاکہ مزید یوت انفارمیٹو ویڈیو وچو تھی ام پہ میتھڈ نمبر ترے اتھ کن آلریڈی تھی ووں ات من وچو کت کن ہوں پن آدھار کارڈ ڈاؤن لوڈ کرت یعنی موبائل نمبر لنک آس کہین آدھار کارڈس ست ام خاطر ضروری تہ نش گھ نٹ آدھار کارڈک آن نت آدھار نمبر نت وی آئی ڈی اس ورچوئل آئی ڈی آن بن کن آدھار کارڈس سہ گھ آن تو کرو گر من چیک اگر تھی آدھار کارڈ رومت تہ نش تمیک کھانا فوٹوگراف یا فوٹو سٹیٹ تہ نش کھانا یت پہ تک آدھار نمبر تھی ہوں تلت تمہیں پہ ہوں تھی ڈاؤن لوڈ بیے کرت کت کن ہوں پہ ڈاؤن لوڈ کرت یعنی تھی موبائل نمبر لنک آپ کہین پکو سہ وچو یت ویڈیوس میں گھو موبائل سکرین پہ گھو پنس موبائل فون کس براؤزرس پہ ات کرو سرچ بارس من سرچ یو آئی ڈی اے آئی سرچ کرنے پتہ اس اس نش گی ویب سائٹ کھل یو آئی ڈی اے آئی ڈاٹ جی او وی ڈاٹ ان ات آفیشل ویب سائٹ پہ کرو اس کلک ات پہ کلک کرنے پتہ کرو پن لینگویج اس یت سلیکٹ اس تھی ٹھیک باسو بہ کر انگلش یت سلیکٹ انگلش سلیکٹ کرنے پتہ کھس ویلکم ام پتہ کھلی اس برو کن ایمے پیج لیفٹ سائڈ ٹاپس پہ وچان تھی ترے بار کھست کھوور سائڈ ان ترین بارن پہ کرو اس کلک کلک کرنے پتہ کھس اتھ ایمے سون ات کھس مائی آدھار گڈنکوی آپشن اس تھی وچان چھو مائی آدھار ات مائی آدھار کس آپشنس پہ کرو اس کلک ات پہ کلک کرنے پتہ اگر تھی وچو ات کھسان بن کن آدھار سروس کا آپشن ات آدھار سروس پہ کرو اس اوکے ات پہ اوکے کرنے پتہ کھل سون پیج ایمے آئی ات اگر تھی وچان چھو ات کھسان ویریفائی آدھار ویریفائی این آدھار نمبر اس یہ ویریفائی این آدھار نمبر اتھ پہ کرو اس کلک ات پہ کلک کرنے پتہ کھل پیج سون ایمے آئی اس چونکہ لاگ ان کرنے خطر گھس موبائل نمبر لنک آن اس تھوڑا بن بن کن کھسان آرڈر آدھار پی وی سی کارڈ اس آرڈر آدھار پی وی سی کارڈ اس پہ کرن کلک ات پہ کلک کرنے پتہ اچھو اس اندر ات منگہ آدھار نمبر بی منگہ انرولمنٹ آئی ڈی دوی من جس تھی آسو سو تھو تھی پانس برو کن بن کن کرو سو اینٹر اگر آدھار نمبر بن کن دیو آدھار نمبر اگر انرولمنٹ آئی ڈی سو دیو بن کن یہ کیپچا دیو بن کن ام بن کن کھسان مائی موبائل نمبر از ناٹ رجسٹرڈ ات تھو اس ٹھیک اس بن کن وچان لکھت یہ ڈبس من کر بہ ڈبس من لکھت مائی موبائل نمبر از ناٹ رجسٹرڈ ات پہ کرو اس ٹھیک ات پہ ٹھیک کرنے پتہ کرو اس کم اس دوں بن کن پن موبائل نمبر سہ موبائل نمبر اس موبائل من لگت آس یا پہ او ٹی پی یی ضروری چھ کہ یہ گھس آدھار سے لنک آن یمن اس آدھار سے لنک کہین تو توہہ سہ موبائل نمبر اس دین سہ ورکنگ موبائل نمبر اس مگر ونکس چلان آس پہ او ٹی پی یی بن کن سینڈ او ٹی پی ات پہ کرو اس کلک ام سی سنس موبائل نمبر پہ اخ او ٹی پی سہ او ٹی پی سنس موبائل نمبر پہ سہ اینٹر او ٹی پی دمو یت بن کن ٹرمز اینڈ کنڈیشنز ات کرو اس ٹک ٹک کرنے پتہ پارو یم ٹرمز کنڈیشنز بن کرو کلوز پہ اوکے کلوز اوکے کرنے پتہ بن کھسان سبمٹک بٹن تو سبمٹس پہ کرو اس اوکے سبمٹس پہ اوکے کرنے پتہ کھسان اتھ تہن ڈیموگرافک ڈیٹا ہسا یہ ہاؤن کہین تو مگر اس آدھار کارڈ تھی ڈیلیور یو کرنا تر پہ ہسا آپ تہن سارے ڈیٹیلز صحیح تو بن کن کھسان اوکے یک آپشن تک اوکے کس آپشنس پہ کرو اوکے اوکے کرنے پتہ کھل پیج اس ایم آئی ات کھس یور رکویسٹ ات کھس ہوں سکرین شاٹ تلت تاکہ اس ہوں یہ ایس آر این نمبر پانس نش تھت بن کن اگر تھی وچو ات کھسان یو کین فائنڈ مور انفارمیشن یہ لنک ات لنک پہ کرو اس اوکے ات کھس سن پیمنٹ تک کتا پیمنٹ کرن پنژہ روپیے اگر دم آپشن کھسان یو آئی ڈی آئی چارجز پنژہ روپیے اگر پی وی سی کارڈ اس منگنو اس پنژہ روپیے ام خطر دن بن کن اگر تھی وسو اس کرو بن کن کنٹنیو ات پہ کرو اس اوکے اوکے اس پہ کرنے پتہ یہ سون پی ایج ایم آئی بن کن کھسان آئی ہیئر بائی کنفرم دیٹ آئی ہیو ریڈ اینڈ انڈرسٹینڈ دا پیمنٹس ات کرو اس ٹک
ٹِک کَرنہٕ پَتہٕ چھُ بۄن کَنہِ کھَسان میک پیمٮ۪نٛٹ دوٚیِم دٔچھنہِ سایڈٕ بۄن کَنہِ اَتھ میک پیمٮ۪نٛٹَس پٮ۪ٹھ کَرو أسۍ اوکے. میک پیمٮ۪نٛٹَس پٮ۪ٹھ اوکے کَرنہٕ پَتہٕ کھُلہِ سون پیج ییٚمہِ آیہِ یہِ نی اَسہِ پیمٮ۪نٛٹَس کُن وۄنۍ تہٕ اَتہِ ہٮ۪کو أسۍ کُنہِ تہِ تھرٛوٗ ڈیٚبِٹ کارڈ ٲسِن کرٛیٚڈِٹ کارڈ ٲسِن یا کانٛہہ ویلٹ ٲسِن اَسہِ یا نٮ۪ٹ بٮ۪نٛکِنٛگ ٲسِن یوٗ پی آی ٲسِن یۄس تہِ چیٖز تۄہہِ نِش آسہِ تَمہِ تھرٛوٗ ہیٚکِو تُہۍ اَتھ پیمٮ۪نٛٹ کٔرِتھ. پیمٮ۪نٛٹ کَرنہٕ پَتہٕ یہِ سٲنِس ریسِڈٮ۪نشَل اٮ۪ڈرَس پٮ۪ٹھ اَسہِ یی پَے پوسٹ یہِ سوزنہٕ گَرٕ پی وی سی کارڈ آدھارُک پی وی سی بَنٲیِتھ 5,000 رۄپیہِ چھِ اَتھ خٲطرٕ اَسہِ فیٖس یہِ واتہِ اَسہِ گَرِ تِتھ کٔنۍ ہٮ۪کو أسۍ ایٖزِلی سان پَنُن آدھار کارڈ ڈاوُن لوڈ تہِ کٔرِتھ پرٛنٛٹ کٔرِتھ گَرٕ واتہِ سُہ اَسہِ اگر نہٕ اَسہِ موبایل نمبر لِنٛک تہِ آسہِ کِہیٖنۍ. آسیو ویٖڈیو پَسنٛد آمُت, تۄہہِ آسیو ہیوٚچھمُت کِتھ کٔنۍ ہیٚکِو تُہۍ پَنُن آدھار کارڈ ڈاوُن لوڈ کٔرِتھ ییٚلہِ نہٕ تۄہہِ موبایل نمبر اَتھ سۭتۍ لِنٛک آسیو کِہیٖنۍ, تَمہِ پَتہٕ ہیٚکِو تُہۍ آدھار کارڈ ڈاوُن لوڈ کٔرِتھ. یہِ ویٖڈیو کٔرۍزیو دوستَن سُہ ضروٗر شِیَر تاکہِ تِمَن منٛز اگر کٲنٛسہِ آسہِ پَنُن آدھار کارڈ روومُت یا تِمَن آسہِ مِسپٕلیس گوٚمُت, تِمَن آسہِ نہٕ سُہ اَتھِ یِوان کِہیٖنۍ, تِم آسَن نوٚو آدھار کارڈ یَژھان کَڑُن, تِم ہٮ۪کَن یہِ میتھٲڈ فالو کٔرِتھ تہٕ یِتھ پٲٹھۍ ہٮ۪کَن پَنُن آدھار کارڈ نوٚو کٔڑِتھ. فیس بُکَس پٮ۪ٹھ کٔرۍزیو فالو ضروٗر, یوٗٹیوٗب کٔرۍزیو سَبسکرٛایب ضروٗر, یِنہٕ مٔشِد گژھیو.